واریاہَن سانٮ۪ن بایَن چھُ یہِ تصور یا یہِ غلط فہمی کہِ شب براتٕچ چھَنہٕ کٕہٕنۍ حیثیت یا اَتھ چھَنہٕ کٕہٕنۍ فضیلت، حالانکہ یہِ چھَنہٕ حقیٖقت۔ حقیٖقت چھےٚ یی کہِ شب براتس چھِ واریاہ فضیلت، اور یِم احادیث چھِ، تِمن منٛز چھِ صحیح احادیث تہِ، حسن احادیث تہِ، اور ضعیف احادیث تہِ چھِ۔ حدیث چٮ۪ن واریاہن اہم کتابن منٛز چھِ تِم احادیث موجود۔ مثلاً، اہم ترین کتاب چھِ مسند احمد ابن حنبل، اہم ترین کتاب چھِ صحیح ابن حبان، اہم ترین کتاب چھِ معجم طبرانی، اہم ترین کتاب چھِ سنن ابن ماجہ۔ یِمن تمام حدیثن کتابن منٛز چھِ حدیث موجود۔ حدیث بیان کرن وٲلۍ صحابہ صاحب چھِ حضرت ابو بکر صدیق، حضرت ابو ہریرہ، حضرت معاذ بن جبل، حضرت جابر بن عبداللہ، حتیٰ کہ حضرت علی کرم اللہ تعالیٰ وجہہ۔ حضرت علی کرم اللہ تعالیٰ وجہہ سُنٛد حدیث چھُ ابن ماجہس منٛز۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد حدیث چھُ صحیح ابن حبانس منٛز۔ حضرت معاذ ابن جبل رضی اللہ تعالیٰ عنہ سُنٛد حدیث چھُ صحیح ابن حبانس منٛز۔ حضرت عبداللہ ابن عمرو ابن عاص رضی اللہ تعالیٰ عنہ سُنٛد حدیث چھُ معجم طبرانی منٛز۔ باقین کتابن منٛز تہِ چھِ احادیث موجود۔ تِمن تمام احادیثن ہُنٛد خلاصہ چھُ یہِ کہِ شب براتس منٛز چھُ خدا تعالیٰ گۄڈٕنِکِس آسمانس پٮ۪ٹھ توجہ کران یا مخلوقاتن کُن توجہ کران۔ پتہٕ چھُ اعلان کران، کُس سا چھُو سوال کرن وول، بہٕ کرمو تُہُنٛد سوال پوٗرٕ۔ هل من سائل فأعطيه، هل من مستغفر فأغفر له۔ اور أکِس حدیث پاکس منٛز چھُ، پننٮ۪ن تمام بندن کُن چھُ اللہ تعالیٰ متوجہ روزان، سوائے مشرک تہٕ سوائے کینہ پرور۔ أکِس حدیث پاکس منٛز چھُ، تمام بندن کُن چھُ اللہ تعالیٰ متوجہ روزان، سوائے مشرک تہٕ سوائے قاتل۔ أکِس حدیث پاکس منٛز چھُ، اللہ تعالیٰ تمام بندوں کی طرف متوجہ رہتا ہے، سوائے مشرک، سوائے تٔمِس یُس مٲلِس ماجہِ ہُنٛد نافرمان آسہِ، یُس مٲلِس ماجہِ ہُنٛد نافرمان آسہِ۔ اور أکِس حدیث پاکس منٛز چھُ اللہ تعالیٰ پننٮ۪ن بندن کُن متوجہ روزان، سوائے تٔمِس انسان یُس گۄڈٕ یزار تھایہِ، مسبل الازار۔ أکِس حدیث پاکس منٛز چھُ، اللہ تعالیٰ چھُ تمام بندن مغفرت کران، سوائے تٔمِس یُس رشتہٕ دارن سۭتۍ تعلقات کٹ کرِ۔ لہذا چھُ احادیثن کتابن منٛز یِم تمام لسٹ بناونہٕ یِوان کہِ کس کس انسانس گژھِ نہٕ مغفرت۔ أکِس حدیث پاکس منٛز چھُ، یُس مستقل شراب آسہِ چٮ۪وان، یا أزکِس زمانس منٛز مٲنۍ تو، یُس مستقل منشیات آسہِ استعمال کران، نشیلی چیٖز، یا ڈرگس ونان چھِ۔ اور یہِ اعلان چھُ آسان پوٗرٕ راتس چلان۔ یُس حضرت علی رضی اللہ تعالیٰ عنہ سُنٛد حدیث مبارک چھُ، تتھ منٛز چھُ یہِ تہِ کہِ راتس روزیو کھڑا، صبحٲے بیٖٹھۍزیو روزدار۔ قوموا لیلها وصوموا نهارها۔ راتلہِ روزیو قیامس منٛز تہٕ امہِ دۄہ دۄہس بیٖٹھۍزیو روزدار۔ جناب رسول اکرم صلی اللہ علیہ وسلم چھِ ٲسمٕتۍ ماہِ صیام پتہٕ ساروی کھۄتہٕ زیادٕ روزدار آسان اتھٕے رٮ۪تس منٛز، شعبان کہِ رٮ۪تس منٛز۔ جناب رسول اکرم صلی اللہ علیہ وسلم ٲسۍ ایام بیض، ایام بیض گٔے تِم دۄہ یِمن دۄہن منٛز راتس تہِ آسان چھُ واریاہ گاش، تِمن چھِ ونان 13، 14 تہٕ 15۔ یِمن دۄہن چھِ اَسہِ روزدر بیٚہوان، اتھ منٛز چھُ 15 ماہِ شام تہِ یِوان، شعبان تہِ یِوان۔ لہذا، اچھا، اعمال چھِنہٕ متعین کرنہٕ آمٕتۍ، یہِ عمل کٔرِو، یہِ نماز پٔرِو، یِتھ کٔنۍ کٔرِو، نہیں۔ گویا فضیلت آیہِ بیان کرنہٕ، وۄنۍ کرِ پرٛٮ۪تھ کانٛہہ بندٕ پننہِ حساب پانے کیٛاہ گژھِ۔ بے شمار انسانن ہٕنٛدۍ تجربات چھِ کہِ اتھ شبس منٛز یِم دعا آیہِ کرنہٕ، تِم دعا چھِ قبوٗل گٔمٕتۍ۔ بے شمار انسانن ہٕنٛدۍ، یتھ مجلس منٛز تہِ آسن موجود تِم انسان، یِم یہِ ہٮ۪کن گوٲہی دِتھ، اسہِ حظ چھُ شبِ برات منٛز فلٲنۍ دعا کوٚرمُت، اللہ تعالیٰ ہن کوٚر سُہ قبوٗل۔ غرض، صُبحس آسہِ انشاءاللہ شبِ برات، پگاہ راتس چھُ کوٗشِش کرٕنۍ ہُشیار روزنُک، توبہٕ تہِ چھُ کرُن، پننٮ۪ن گۄناہن چھُ عفو تہِ ژھانڈُن۔ یُس انسان کُنہِ تہِ شرکس منٛز مبتلا چھُ، تٔمِس پزِ توبہٕ کرُن۔ ییٚمہِ انسانن مٲلِس ماجہِ سٕنٛز کانٛہہ تہِ نافرمٲنی کٔرمٕژ چھےٚ، بدکلٲمی، نافرمٲنی، دِل دُکھومُت، تٔمِس پزِ فوراً توبہٕ کرُن۔ اور اگر مول موج حیات چھِ، فوراً گٔے معٲفی منٛگٕنۍ۔ اور اگر مول موج ییٚمہِ عالمہٕ رۄخصت گٔمٕتۍ چھِ، تیٚلہِ گوٚو دعائے استغفار کرُن۔ حتیٰ کہ أکِس حدیث پاکس منٛز چھُ کہ جناب رسول اکرم صلی اللہ علیہ وسلم چھُ قبرستان تہِ تشریف نیومُت۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا یُس حدیث بیان کران چھِ شبِ براتس متعلق، تَتھ منٛز چھُ کلیئر کٹ صاف موجود کہِ حضرت عائشہ رضی اللہ تعالیٰ عنہا چھِ بیان کران، بہٕ ہسا گٔیَس ہُشار، مےٚ دِژ نظر، نبی علیہ الصلوۃ والسلام چھِی نہٕ موجود۔ بہٕ گٔیَس پریشان، حضور کوٚت گٔے؟ راتُک، نٮ۪صف راتُک ٹایم چھُ، حضور کوٚت نیوٗ تشریف؟ بہٕ ہسا درٛایَس ژھانٛڈنہِ۔ ژھانٛڈان ژھانٛڈان ووتُس بہٕ قبرستان۔ مدینہ شریف یُس قبرستان چھُ، تَتھ چھِ وَنان جنت البقیع۔ بہٕ ہسا ووتُس جنت البقیعس منٛز۔ تَتہِ گوٚو حضوٗرن محسوٗس کہِ عائشہ چھِ آمٕژ۔ فرمووُن، عائشہ، ژٕ کیٛازِ چھِ؟ ژےٚ ما گٔے یہِ غلط فہمی؟ ژےٚ ما گٔے ہُہ غلط فہمی؟ ژےٚ ما گٔے ہُہ غلط فہمی؟ میانہِ طرفہٕ آسی نہٕ، خۄداے سٕنٛدِ طرفہٕ تہٕ نبی صٲبنہِ طرفہٕ آسہِ نہٕ چٲنۍ زٕہٕنۍ کانٛہہ حق تلفی۔ پتہٕ فرمووُکھ، أزِچ راتھ چھِ خاص راتھ، یَتھ منٛز چھُ اللہ تعالیٰ پننٮ۪ن بندن کُن متوجہ، رحمتٕچ توجہ ترٛاوان۔ مگر أسۍ چھِ جناب رسول قبرستانس منٛز۔ گویا قبرستانس منٛز چھُ تِمن دعائے مغفرت کوٚرمُت۔ لہذا یُس تہِ انسان کُنہِ تہِ گۄناہس منٛز مبتلا چھُ، تَتھ گوٚو توبہٕ کَرُن۔ چاہے شرک، چاہے مٲلِس ماجہِ ہٕنٛز نافرمٲنی، یا غلط چیٖز کھٮ۪نُک چٮ۪نُک آسہِ کٲنٛسہِ عادت، یا کٲنٛسہِ پننٮ۪ن کٲنٛسہِ تہِ رِشتہٕ دارس سۭتۍ، خاندارنہِ سۭتۍ، مٲلِس ماجہِ سۭتۍ، بٲیِس سۭتۍ، بیٚنٮ۪ن سۭتۍ، ہمساین سۭتۍ، رِشتہٕ دارن سۭتۍ، پِترن مامن سۭتۍ، کٲنٛسہِ سۭتۍ کانٛہہ مُسکری، تِم تعلقات گٔے ٹھیٖک کرٕنۍ، معٲفی تلٲفی کرٕنۍ۔ خصوٗصاً ہمساین سۭتۍ۔ اتھ منٛز یِم گۄناہ کبیرہ چھِ، تِمن نِش چھُ توبہٕ کرُن۔ فرض کرو، غلط افیئر ٲس آسان چلان، یا خدا نخواستہ کٲنٛسہِ سُنٛد چیٖز چھُ تھوٚومُت، سُہ چھُنہٕ ادا کوٚرمُتٕے، یا بٲے آسہِ بٲے سُنٛد، یا بٲے آسہِ بیٚنہِ ہُنٛد حق دَبومُت، مول گُزریو، أمۍ سٕنٛز پراپرٹی گژھِ تقسیٖم، باین تہِ آسہِ، بیٚنٮ۪ن تہِ آسہِ حصہٕ۔ بیٚنٮ۪ن اگر حصہٕ آو نہٕ دِنہٕ، ٹھیٖک چھا، باین نِش یہِ کینٛژھا چھُ، سُہ چھُنہٕ حلال۔ أکۍ بٲے کھیوٚو، بیٚکِس بٲیِس دیُتُن نہٕ۔ ییٚمِس بٲیِس نِش یہِ قبضس منٛز چھُ سورُے، اگر تٔمِس اوس، سُہ چھُنہٕ حلال۔ تہٕ حرام نِش چھُ کرُن توبہٕ۔ ارادٕ چھُ کرُن، اللہ تعالیٰ گوٚژھ مسلہٕ حل کرُن۔ اس لیے صُبنٕچ رات چھِ گُزارٕنۍ۔ کوٗشِش کرو پوٗرٕ رات روزو ہُشیار، نماز پرو، نمازِ توبہ، نمازِ حاجت، پتہٕ اکھ اکھ حاجت ترٛوو خۄدا تعالیٰ ہس برونٛٹھ کَنہِ۔ خۄدایا، مےٚ چھُ یہِ حاجت، یہِ کر ژٕ مےٚ پوٗرٕ۔ خۄدایا، چانہِ طرفہٕ چھُ اعلان یِوان کرنہٕ، کس کیٛاہ ضروٗرت بہٕ کرمو پوٗرٕ، کس کیٛاہ ضروٗرت بہٕ کرمو پوٗرٕ، بہٕ چھُسے پنُن حلم دٲرِتھ ژےٚ برونٛٹھ کَنہِ۔ یا اللہ، چون وعدٕ ہیٚکہِ نہٕ غلط ٲسِتھ۔ یہِ چھُنہٕ مُمکِنٕے۔ خۄدا تعالیٰ فرمایہِ، مانگو، میں عطا کروں گا۔ پتہٕ ییٚلہِ حلم دارو، اللہ تعالیٰ فرمایہِ، میں نہیں دوں گا۔ یہِ چھا مُمکِن؟ اللہ تعالیٰ چھُ فرماوان، مانگو، میں عطا کروں گا۔ پتہٕ چھِ وَنان، خۄدایا، وۄنۍ کر تہٕ عطا، پتہٕ فرمایہِ، نہ سا، بہٕ دِمہٕ نہٕ۔ یہ تو نہیں ہو سکتا۔ ییٚتہِ اِنسان تہِ ہیٚکہِ نہٕ یہِ چیٖز کٔرِتھ۔ یہِ ہیٚکہِ اِنسان تہِ کٔرِتھ کہِ دَپَس ہے، بوز سا، اگر ژےٚ مجبوٗری چھے، ضروٗرت چھُے، سون گَرٕ ییٖزِ۔ ٹھیٖک، أسۍ کَرو ژےٚ حاجت رَوٲیی۔ کیٛاہ سا دَپان، تُہۍ چھِو نہٕ توٚملُے گَرَس منٛز، اَدٕ سون گَرٕ ییٖزِ، أسۍ دِمو توٚملہٕ ٹیٖنا۔ ٹھیٖک چھُنہ؟ پَتہٕ یُتھُے آو، پَتہٕ چھُ وَنان، نیر سا نٮ۪بَر، أسۍ دِموے نہٕ کِہیٖنۍ۔ یہِ ہیٚکہِ نہٕ کٔمیٖن اِنسان تہِ کٔرِتھ۔ تہٕ کریٖم ذات کَتہِ ہیٚکہِ یہِ کٔرِتھ؟ أسۍ کیٛازِ تھاوو یہِ غلط فہمی؟ کیٛاہ پتہ خۄدا دِیا کِنہٕ نہ دی۔ ایک ایک مسئلہ اللہ کے سامنے حل کرو۔ اور تَتھ چھُ اللہ تعالیٰ وٕچھان، میون بندٕ ییٚلہِ دل توڑ کر مجھ سے مانگے گا، تو میں ضرور عطا کروں گا۔ ٹھیٖک، ییٚمِس یہِ مسئلہٕ آسہِ، پننِس خۄدایَس برونٛٹھ کَنہِ چھُ ترٛاوُن۔ ییٚتہِ چھُ کٔشیٖرِ منٛز، ییٚمہِ دۄہ شب برات آسہِ، تَمہِ دۄہ کران نٮ۪صف راتَس تام کران بیانات۔ بیان ہسا بوٗز، پَتہٕ کَرُن کیٛاہ چھُ؟ یہِ کَرُن چھُ، تہِ کر چھُ کَرُن؟ نٮ۪صف رات گُزار أتھی سۭتۍ۔ أکِس جایہِ تھاوَکھ مٔشیٖدِ، راتچہِ 10 بجے تھاوَکھ خۄفتن نماز۔ تَمہِ پَتہٕ چھُ أکِس دۄن گھنٹَن بیان کَرُن۔ نٮ۪صف رات گٔے ہۄتھ سۭتۍ، پَتہٕ گٔے أکِس دۄن گھنٹَن بیان۔ مگر بیان گژھِ آسُن اَمہِ قٕسمُک کہِ ییٚمہِ سۭتۍ لُکَن نِندٕر گٔژھ نہٕ کِہیٖنۍ۔ ٹھیٖک چھا؟ پَتہٕ اوٚتام آے تہجد آے، بس زٕ ژور رکعت پَرُن نماز پٔرِتھ تہٕ درٛاے واپس، اَسہِ ہسا کوٚر شام۔ کوٚرُکھ کیٛاہ؟ کوٚرُے نہٕ کِہیٖنۍ نہٕ، صرف بوٗز۔ بوزنُک مطلب گوٚو، أسۍ کَرو تیٲری، اس لیے اَسہِ چھُ دیوبند وٕچھمُت، دیوبند۔ مےٚ چھُ یاد، بہٕ اوسُس دیوبند، یہِ ہسا ماہِ شعبان اوسمُت چھُ، صُبحن چھےٚ شب برات۔ آز شامَس کوٚر بیان حضرت مولانا قاری طیب صاحب رحمہ اللہ تعالیٰ۔ ٹھیٖک، مےٚ چھُ بوٗزمُت سُہ بیان۔ حضرت مولانا قاری طیب صاحب رحمہ اللہ تعالیٰ کوٚر دیوبند چہِ جامع مسجد میں بیان، کل شب برات ہوگی، آج فضائل سنو، تاکہ کل تم عمل کرو گے۔ پتہٕ چھُ مےٚ وُچھمُت، پوٗرٕ دیوبندس منٛز تمام مٔشیٖدن منٛز تہٕ گرن منٛز ٲسۍ لُکھ پننِس پننِس عبادتس سۭتۍ مشغوٗل۔ شب براتس منٛز یِم اعمال، تِم چھِ انفرٲدی اعمال، تَتہِ چھَنہٕ کانٛہہ اجتمٲعی عمل۔ یہِ سٲری رٔلِتھ بِہِتھ ہسا پتہٕ کرو، انفرٲدی عمل۔ فضیلت آیہِ بیان کرنہٕ، عمل کٔرِو پانہٕ۔ پتہٕ چھُ بیٚیہِ دۄہ صُبحٲے روزدار اگر ہٮ۪کو بِہِتھ تہٕ روزدار چھُ بِہُن۔ اَتھ چھِ مزیٖد تفصیٖلات تہِ، مگر یِمو فرموو دۄن ژۄن مِنٹَن منٛز، تہٕ یہِ ہسا اللہ تعالیٰ بہٕ ذہنَس منٛز ترٛوو وٕنکیٚنَس، سُہ کوٚر مےٚ عرض۔ کِتاب چھِ اَتھ پٮ۪ٹھ مُستقل کِتاب لیکھنہٕ آمٕژ، فضائل لیلۃ نصف شعبان، فضائل لیلۃ نصف شعبان۔ اوترٕ تہِ پرٛژھ مےٚ کمہِ تام سوال، تَتھ لیوٚکھ مےٚ جواب، سُہ چھُ اخبارَس منٛز تہِ چھپیومُت۔ پَتہٕ اَتھ منٛز چھُ مُفصل حوالہٕ تہِ موٗجوٗد۔ مےٚ چھُ واریاہَن پنٛنٮ۪ن یِمَن دوستَن ووٚنمُت کہِ یِمَن اِمامَن، یِمَن علماہَن ضروٗرت آسہِ، سُہ ژھٲنٛڈِو تہٕ اَتھ منٛز وٕچھِو، تَتھ منٛز چھُ حوالہٕ تہِ موٗجوٗد اور حدیٖثَن مُتعلِق چھُ فصل تہِ تَتھ لیکھِتھ، کُس حدیٖث چھُ صحیح، کُس حدیٖث چھُ صحیح، کُس حدیٖث کَمہِ قٕسمُک۔ ژۄشوَے اِمام چھِ مُتفِق اَتھ پٮ۪ٹھ کہِ لیلۃ البرات کی فضیلت ثابت ہے۔ ژۄشوَے اِمام چھِ مُتفِق، فقہاء اربعہ۔ اور ژۄشوَے اِمام ییٚلہِ کُنہِ مسلس پٮ۪ٹھ مُتفِق گژھان چھِ، تَتھ چھِ وَنان اجماع اُمت۔ ژۄشوٕنی اِمامَن ہٕنٛدۍ حوالہٕ چھِ موٗجوٗد۔ اِمام شافعی رحمہ اللہ تعالیٰ ہن چھِ پانہٕ کِتاب لیٖچھمٕژ، کِتاب الام۔ تَتھ منٛز چھُ موٗجوٗد کہِ لیلۃ البرات کی فضیلت ثابت ہے۔ لہذا شک چھُنہٕ کرُن۔ اور واریاہن علاقن منٛز، واریاہن خطن منٛز چھِ اَتھ بدعت تہِ شروٗع کٔرمٕتۍ لُکو، پننی اعمال چھِ شروٗع کٔرمٕتۍ، تَتھ چھَنہٕ کٕہٕنۍ حقیٖقت۔ الحمدللہ، کٔشیٖرِ منٛز چھِنہٕ تِم بدعت یِم باقین علاقن منٛز چھِ۔ تَتہِ چھِ عجیٖب عجیٖب خرافات تہٕ بدعت اَتھ سۭتۍ جوڑمٕتۍ لُکو، یَتھ کٔشیٖرِ منٛز چھُنہٕ۔ ییٚتہِ چھُ زیادٕ سے زیادٕ مٔشیٖد منٛز گٔے جمع، اِمام صٲبن کوٚر واز، پتہٕ اوٚنُکھ قہوٕ چیوکھ تَتہِ یا حلوٕ کھیوکھ، بس درٛاے واپس۔ یُتُے چھُ۔ واریاہ کم چھِ یِم قبرستان تہِ گژھان چھِ، ورنہ باقین علاقن منٛز چھِ اَتھ سلسلس منٛز واریاہ افراط و تفریط اور بیٚیہِ غلو۔ بہرحال، اللہ تعالیٰ دِنۍ عمل کرنُک توفیق۔ صُبحن چھُ شب، سٲری ترٛٲیِو پنُن پنُن مسلہٕ پننِس خۄدایَس برونٛٹھ کَنہِ۔ ہُشار روٗزِتھ، کمرٕ گوٚو اَنہِ گوٚٹ۔